یوٗت ٹایم چھا دِوان؟ سردی منٛز گٔے چاے دوا۔ پٮ۪ٹھٕ چھُنا روٗد پٮ۪وان۔ یہِ چایہِ کپ تہِ روزِ توتہِ یادگار۔ وۄتھ تیٚلہِ نیرو أسۍ، اَسہِ گژھِ ژیر۔ اہن حظ، اَتہِ گژھِ ژیر تہِ گژھُن۔ وۄنۍ یِمو تیٚلہِ پایدٔلۍ قدمہ، بیٚیہِ کَرو۔ مگر گٲڑۍ بَنے تیٚلہِ کھسو گاڑِ۔ وۄتھ تیٚلہِ۔ چایہِ کپ چھُ واریاہ مَزٕ آو اَتھ۔ اَدٕ کیٛاہ؟ زبردست چاے بَناوان۔ وۄنۍ پَکو پایدٔلی تیٚلہِ۔ خبر أمِس کورِ کیٛازِ گوٚو ژیر۔ ہاے خۄداے، ہاے لالہٕ، کٔژِ لٹہِ وَنیٛامَے یہِ مَتہ چَتہٕ؟ پننیُک صحتُک خیال آستا تھاوان؟ وٕچھان چھُکھ نا دوا کوتاہ چھُم لگان۔ کوٗری، ژٕ آیکھا اورٕ؟ اہنُو، بہٕ آیَس ٹھیٖک پٲٹھۍ۔ ہے، بہٕ نے چَمہٕ ہا تَموکھ، مگر وٕچھان چھَکھ نا یہِ بوے چھُ، یہِ ما چھُ سیوٚد مغزن؟ اہنُو، وۄنۍ کیٛاہ کَرہوس؟ وۄنۍ ییٚلہِ نہٕ مونُن، وۄنۍ کیٛاہ کَرہوس؟ ما آس چٮ۪وان یہِ۔ وۄنۍ چھُس اَمے موٗجوٗب ٹٮ۪نشن چھُم تھوڑا گژھان۔ پَنُن تہِ آس خیال تھاوان۔ اَدٕ کینٛہہ چھُنہٕ پَرواے تہٕ پَکھ آز ژٕ اَندَر وَل۔ وَل، پَکھ۔ پَکھ سا کوٗری، نیر سا۔ میٚژِ دِمَس نوٗن، میٚژِ۔ أمِس چھِ پَتہ عرفانَس سۭتۍ کانٛہہ کار کَرُن چھُ سہلٕے۔ یہِ چھُنہٕ فون تُلان۔ السلام علیکم، ہیلو۔ صحت چھا ٹھیٖک؟ ٹھیٖک۔ ژٕ چھُکھ اَصٕل پٲٹھۍ؟ ہے، باقٕے؟ مٔمی چھِ ٹھیٖک؟ شُکُر، شُکُر۔ ڈیڈ چھا ٹھیٖکٕے؟ بھاے چھا بس دُعا، الحمدللہ۔ ژٕ وَن مےٚ اَکھ چیٖز۔ بہٕ چھُسے عرفان، پانَس چھِ پَتہ یہِ کوٗتاہ نوزُک چھُ، رِسکی کار۔ ژٕ کیٛازِ چھُکھ نہٕ سونٛچان؟ اَتھ گژھِ آسُن، وۄنۍ اگر اَکھ بیل آسہِ نا فون، اَکٕے بیل نیرُن، گۄڈٕ گژھِ نظر دِنۍ، فون کُس چھُ کران۔ ژٕ نہ چھُکھ نہٕ خاص کران مےٚ کُن غورٕے۔ کیٛاہ دٔلیٖل، خٲرٕے چھا؟ کیٛاہ کر ژےٚ کُن غور؟ یُس یہِ جمشید چھُنا؟ راتھ کوٚر نا فون، مےٚ چھےٚ گاڑِ ژور۔ اَنِمَژ راتھ روتلہِ۔ پَتہٕ کوٚرُم فون، دوٚپُن، بہٕ واتناوَکھ چٲنِس گِراجَس منٛز یِم گاڑِ۔ مےٚ دوٚپُس، اَن۔ وٕنکیٚس چھُنہٕ بے ایمان فونٕے تُلان۔ کیٛازِ؟ أمِس چھُنہٕ پَتہ، مےٚ کٔمِس عرفانَس سۭتۍ کوٚر، پینٹ پٔرَن گژھن کرناوُن۔ أمِس چھا کار کرنَس غرض کینٛہہ؟ تیٚلہِ اوس تٔمِس گۄڈَے وٕچھُن کَلہِ۔ ہے، أمِس چھِ پَے، یہِ چھِ شُرۍ۔ مگر تہِ ما چھُس پَے، یا بیٚہناوِ ہگرِس پٮ۪ٹھ، ہگرِس پٮ۪ٹھ دِمَس صفٲیی۔ بیٚیہِ کِتھ پٲٹھۍ چھِ ٲٹھے دۄہہِ یِوان، مطلب، حِساب کوٚت؟ ٲٹھے دۄہہِ چھِ یِوان حِساب کوٚت؟ میٛٲنی پونٛسہٕ چھِس تَتھ۔ أمِس چھِ پَتہ، یہِ چھُ، بوٗزُو، یہِ چھُ عرفانہ کار، یہِ چھِ ژےٚ پانَس پَتہ۔ یہِ چھُ گوٗلۍ تہِ، یہِ چھُ ٹھیٖک۔ اگر کلیج چھی، دوٚپُس، اگر کلیج چھی، روز مٲدانَس منٛز، چھی نا کلیج، نیر وَتھ۔ اور اوترٕ جایہِ۔ ہے، اوترٕ ووٚن مےٚ، راتھ کَرے مےٚ فون۔ اَوٕ تۄہہِ ہوٹلَس نِش؟ آ۔ ٹھیٖک۔ تَتہِ چھُ ہُہ بُلیرو آسان سایڈَس۔ بلیک ہا، بلیک؟ Black, black, black. آ، بلیرو، آ، چھِ آسان، چھِ۔ سُہ گژھِ واتُن کم از کم 9:30 گِراجَس منٛز۔ سُہ گٔے کالے پرٛارُن تیٚلہِ تہٕ مۄکلیو مسلہٕ۔ سُہ پرٛارُن بہٕ کالے۔ مگر ٹھسو ٹھُکو ورٲے۔ کٕہٕنۍ ٹٮ۪نشن چھُنہٕ۔ آ۔ ژٕ کر کٲم، ژٕ وۄتھ نیر، مےٚ چھےٚ گاڑِ أکِس پٮ۪ٹھ نظر۔ کَتہِ چھے؟ بیٛاکھ گٲڑۍ چھِ ییٚتہِ اَپارِ سایڈِ پٮ۪ٹھ آسان۔ سۄ تہِ اَنہٕ بہٕ ؤٹِتھ، ژٕ اَنَکھ ہۄ۔ ٹھیٖک۔ ژٕ وۄتھ نیر، اَتھ چھُ ٹایم آسان۔ چلو ٹھیٖک چھُ۔ مگر ہوشیار روٗزِو۔ مگر اَکھ چیٖز، فون وٲتۍ نا؟ مےٚ کٕہٕنۍ ٹٮ۪نشن۔ فون، آ، اَکی رِنٛگ گژھِ نظر دِنۍ گۄڈٕ۔ ژےٚ چھِ پَتہ یہِ ما چھُ آسان۔ پُلیٖس چھُ پٮ۪ٹھ چوکَنہِ زبردست۔ اَدٕ سا چلو۔ پَکھ سا۔ شاباش گوٚبُر۔ مارِنۍ گٲڑۍ، ہاں؟ مارِنۍ گٲڑۍ وٲژ مےٚ نِش۔ مارِنۍ گٲڑۍ أنۍ مےٚ نِش جبارن۔ ژٕ روز یِتھَے پٲٹھۍ مےٚ سۭتۍ کٲم کران۔ ژٕ کَرَتھ بہٕ مالو مال۔ ژےٚ تھاوَے نہٕ بہٕ کٕہٕنۍ ٹٮ۪نشن۔ ہر اکھ عیش و آرام دِمَے ژےٚ۔ مگر صرف کَرُن ژٕ ماریا برباد۔ برباد، تٔمۍ سٕنٛز بربٲدی چھُس بہٕ یژھان۔ عرفان آسہِ پَتَے۔ عرفان، عرفان، عرفان! یہِ کُس چھُ یوٗت یہِ عرفان؟ تٔمِس پٮ۪ٹھ نسا چھُنہٕ بھروسہٕ۔ کس کھیت کی مولی ہے وہ، جس نے آپ کو ڈرا کے رکھا ہے؟ بہٕ حظ چھُس تٔمِس انڈر کٲم کران، سُہ حظ ترٛایہِ نہٕ کینٛہہ۔ بہٕ ہسا نیرٕ أمِس ژیر گژھِ۔ سُہ دَپہِ أمۍ دِژ اَدلہٕ بدلَس گٲڑۍ۔ بِنا خوف روز گرِ۔ نیر۔ یِہوٚے مال اوسُس بہٕ ژھانٛڈان۔ مےٚ چھِ وَنان سُلطان، یِمَن چھَنہٕ پَتہ سُلطان کۄس بَلاے چھےٚ۔ آ فلک، وٕچھ، ژےٚ چھے پریشٲنی ہیٚژمٕژ یِہے۔ مےٚ چھِ پَے، ژےٚ ووٚن مےٚ تیٚلہِ اوترٕ تہِ مےٚ۔ دوٚپمَے کانٛہہ تہِ کَتھ ٲسی نہٕ آسان، ژٕ ٲسۍ اَصٕل پٲٹھۍ کَران مےٚ سۭتۍ شِیر۔ اچھا، اچھا، اچھا۔ اچھا، اوکے، بہٕ کَرے ژےٚ پَتہٕ یورَے فون، ٹھیٖک چھُنا؟ Bye, bye. Hello, Maria بھائی۔ آ، ؤنِو حُکُم۔ مےٚ کیٛاہ کوٚر تَتھ لایق؟ اگر ایڈوانس مےٚ دِیِو پونٛسہٕ چھِ نِنۍ۔ بے شک۔ گٲڑۍ کَتہِ چھےٚ ترٛاوٕنۍ؟ مےٚ سوٗزوٕ تۄہہِ گٲڑۍ۔ اگر کنٹریکٹ چھُ تۄہہِ مےٚ سۭتۍ، تیٚلہِ کیٛازِ چھِو أنٛدی أنٛدی وۄنۍ ترٛاوان سودا؟ مےٚ کٔمِس ترٛوو أنٛدی؟ مےٚ کٔمِس ترٛوو؟ جبارس کٔمۍ چھِ گٲڑۍ ترٛٲومٕژ؟ مےٚ نہ چھُنہٕ پَیی، مےٚ ژےٚ گٲڑۍ سوٗزٕے تَمے ساتہٕ۔ مےٚ نِش وٲژ نہٕ کینٛہہ، سۄ چھےٚ وٲژمٕژ جبارس۔ امانت اوس، مگر ژٕ درٛاکھ ژار۔ ماریا بھائی، توتہِ پٮ۪ٹھ واتہِ نہٕ کَتھ، بہٕ نیرٕ غدار۔ مےٚ چھَنہٕ یہِ پَتہ کینٛہہ، مےٚ گژھِ شام تام واتُن پَنُن 1 کَرور رۄپیہِ۔ نَتہٕ روزَکھ نہٕ ژٕ زِندگی۔ ٹھیٖک چھُ ماریا بھائی، ٹھیٖک چھُ۔ کر سا جبارس گۄڈٕ فون۔ जिस नंबर से आप संपर्क करना चाहते हैं, वह अभी स्विच्ड ऑफ है। شِٹ۔ مےٚ چھُنہٕ فِکرِ تران، أمۍ جبارن کیٛازِ تھوٚو سُچ آف۔ مےٚ چھُ باسان کُس تام چھُ وٕنکیٚن سُے۔ آسُن ہے گژھِ، یہِ گژھِ آسُن جبارا۔ ہے جبارا! ژٕ وَنتا یہِ گٲڑۍ کیٛازِ واتنٲوٕتھ ژےٚ پویِنٹَس پٮ۪ٹھ تٔمِس؟ گٲڑۍ کٔمِس دِژتَن؟ بیٚیہِ تھوٚو فون سُچ آف۔ ہے مالا، یہِ ووٚدُن مےٚ نِش۔ ہے پَکھ یَپٲرۍ۔ زیادٕ۔ یہِ چھا پَے، بولو۔ بیٚہہ یَتھ سایڈَس۔ وَن پوٚز پوٚز۔ ژےٚ ہا کوٚرُتھ میون باپار خراب۔ ژےٚ ہا کَرے بہٕ لال فاجِر۔ مےٚ نہ سا کوٚر نہٕ کِہیٖنۍ۔ کیٛازِ کوٚرُتھ نہٕ کِہیٖنۍ؟ مےٚ کیٛاہ سا کوٚرُے؟ یہِ وَن مےٚ گۄڈٕ یہِ گٲڑۍ کٔمِس چھِ؟ جبار، یہِ کوٚر وٕچھ نظر تھاو، مےٚ کوٚر جبار۔ ہیلو ماریا۔ ژےٚ باسے عرفان چھُ غدار۔ وَلہٕ بہٕ ہاوَے اَصلی جُرم وار کُس چھُ۔ مےٚ ٲس ژےٚ گٲڑۍ سوٗزمٕژ، مگر أمۍ بے ایٖمانَن ٲس اَڑوَتے کٕنمٕژ۔ وَلہٕ وات، ییٚتٮ۪ن ژےٚ ایڈرَس اوسُے دیُتمُت، بہٕ چھُسے تٔتی۔ وَلہٕ جلدی پَہَن۔ ماریا بھائی، یہِ چھےٚ حقیٖقت ماریا بھائی۔ مےٚ دِژے أمۍ سٕے اَتھِ گٲڑۍ، أمۍ چھَنہٕ تۄہہِ تام واتنٲومٕژ کِہیٖنۍ، پانہٕ تہِ ؤنِوس۔ عرفان، ژٕ کیٛاہ ڈرامہ بٲزی چھُکھ مےٚ یہِ وَنان؟ اگر ژےٚ مےٚ نِش ایڈوانس پونٛسہٕ نِنۍ، یہِ کیٛاہ دٔلیٖل؟ غدٲری کیٛازِ؟ گٲڑۍ کَتہِ؟ ماریا بھائی، ژٕ چھُکھ نہٕ مےٚ سمجھٲنی۔ پٔتمہِ لٹہِ سوزے مےٚ ژور گاڑِ أمِسٕے بے ایٖمانس۔ مےٚ چھا پَے، میٛٲنۍ گٲڑۍ تُجہِ، مےٚ کٔرٕس حوالہٕ، مےٚ دوٚپ سُہ نہِ ماریا بھایس، سُہ ترٛایہِ تَتہِ پیمٮ۪نٛٹ۔ مےٚ چھُنہٕ پَتہٕے أمۍ کۄس چھےٚ گٲڑۍ کٔرمٕژ۔ عرفان، مےٚ نِش واژٕ چانہِ پانٛژھ گاڑِ۔ بہٕ چھُس زانان ژٕ، مےٚ چھُنہٕ بیٚیہِ کٲنٛسہِ۔ ژٕ کَس اَتھِ دِکھ کیٛاہ نہٕ دِکھ۔ مےٚ نِش چھے پیمٮ۪نٛٹ نِمٕژ ایڈوانس، مےٚ کَر ایڈوانس واپس۔ جبار، مےٚ وَن گٲڑۍ کوٚت کٔر؟ ژےٚ چھے نا پَے، یہِ اوس ماری باین مال۔ ژےٚ کِتھ کٔنۍ دیُتُتھ سُلطانَس؟ تٔمِس ہا پیٚیہِ ژور نفر پٔتہِ۔ سُلطان، سُلطان چھُ مےٚ جانہِ دُشمن۔ سُلطان ترٛاوَن نہٕ بہٕ کینٛہہ۔ عرفان، مےٚ دِ گٲڑۍ أنِتھ، نَتہٕ دِ پیمٮ۪نٛٹ واپس، یُس ایڈوانس چھے نِمٕژ۔ ماریا بھائی، بہٕ کَتہِ اَنہٕ وٕنکیٚس پیمٮ۪نٛٹ؟ مےٚ چھَنہٕ تہِ پَتہ۔ مےٚ چھا پَتہ سُہ سُلطان کُس چھُ؟ بہٕ زاننٕے نہٕ سُلطان۔ سُلطان، وَن ژٕ پنٛنِس أمِس نفرس، ییٚمِس اَتھِ ژےٚ گاڑِ چھے دِژمٕژ۔ یہِ تہِ کِتھ کٔنۍ گژھِ ہٕٹہٕ مٕٹے سُلطانس نِش، یوٚت کانہِ ژےٚ لِنک چھے کانٛہہ۔ مصطفیٰ، سر۔ لٹکٲیِن یہِ۔ عرفان، آز شام تام چھے مۄہلت۔ یا گژھِ میانہِ قدمن تل آسُن سُلطان، نتہٕ أنۍ زِ مےٚ پیمٮ۪نٛٹ۔ ماریا بھائی، سُلطان زانَے نہٕ بہٕ سُلطان کُس چھُ۔ مےٚ چھُنہٕ پتہٕے سُلطان کُس چھُ۔ سُلطانس نِش چھُ گوٚمُت چون نفر۔ یہِ کیٛاہ چھُ چون نفر؟ أمۍ سٕے وَن، یِہوٚے واتنٲیہِ ژےٚ سُلطان۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اکھ چیٖز، سُلطان کُس چھُ سُلطان؟ تٔمِس سۭتۍ کیٛاہ لِنک ٲسٕے ژےٚ؟ بڑٕ بیوقوٗف چھُکھ ژٕ۔ ماریا بھائی، تُہۍ نیٖرِو وٕنکیٚس۔ بہٕ کَرٕ کینٛہہ نتہٕ کینٛہہ کوٗشِش۔ بہٕ وٕچھٕ سۄ گٲڑۍ کَتہِ آسہِ۔ یہِ نِمہٕ بہٕ سۭتۍ توٗرۍ۔ یہِ ہاوِ مےٚ پننہِ گاڑِ ہُنٛد نِشاندِہی، بہٕ واتناوٕ تۄہہِ گٲڑۍ توٗرۍ۔ عرفان، اگر نَے شام تام مےٚ گٲڑۍ آسہِ، یا گژھِ نہٕ پیمٮ۪نٛٹ، نتہٕ چون نہٕ زُو، میٛٲنۍ نہٕ گٲڑۍ۔ مہ ہیٚیِو ٹٮ۪نشن، ماریا بھائی۔ ژَل حظ گاڑِ سۭتۍ۔ پَکھ، پَکھ، بہٕ ہاوٕ سُلطان۔ مےٚ دوٚپ، ژےٚ گٔے 10-15 دۄہ ڈیوٹی وۄنۍ گژھان، أمِس ہے کینٛہہ پونٛسہٕ ہا ییٚمِس دِمو۔ أسۍ ٲسۍ وۄنۍ دۄہ دۄہ حالَس ییٚتی کَڑان، یوٗت کال أسۍ پَنُن بنٛدوبست اورٕ کَرہو تہِ۔ وَلہٕ لالہٕ، کینٛہہ نہٕ چھُنہٕ، بہٕ ہا وَنہٕ تٔمِس پانَے۔ کینٛہہ نہٕ چھُنہٕ پَرواے، وَلہٕ بہٕ ہا وَنہٕ تٔمِس۔ مٲلکَس ہا وَنہٕ بہٕ پانَے۔ ما ہےٚ ژٕ ٹٮ۪نشَن، ژےٚ بہٕ چھَسَے، ژٕ ما ہےٚ ٹٮ۪نشَن۔ اچھا، گژھ تَر اَپور، کَر چایہِ دامہ تہٕ چےٚ پانَس چایہِ دام، نیر۔ گژھ ووٚن موٚزوٗر، نیر۔ ٹھیٖک حظ چھُ۔ اگر نہٕ مےٚ ژٕ تہِ آسَکھ تہٕ یَتھ کیٛاہ بَنہِ؟ نیر۔ واے خۄداے۔ ہیلو، ماریا باے۔ آ، ٹھیٖک چھُس۔ ماریا باے، تۄہہِ ووٚن مےٚ تُہۍ مہٕ ہیٚیِو کٕہٕنۍ ٹٮ۪نشَن۔ چٲنۍ گٲڑۍ کَرے بہٕ ژےٚ حوالہٕ، ژٕ مہ ہیٚے ٹٮ۪نشَن، مےٚ پیٚیہِ نہٕ کینٛہہ تہِ کَرُن۔ پَنٕنۍ کِنۍ چھُس بہٕ سٮ۪ٹھاہ کھوژمُت، سُلطان کَتٮ۪ن چھُ، مےٚ چھُنہٕ اَتھے یِوان سُلطان۔ ژےٚ چھُے مےٚ وعدٕ دیُتمُت، ژےٚ دِمے بہٕ گٲڑۍ۔ وَلہٕ کینٛہہ چھُنہٕ، وَلہٕ کینٛہہ چھُنہٕ۔ Okay, okay. کَلَس کوٚرُن وۄنۍ دود تہِ۔ پانہ، کیٛاہ بہٕ کَرے فلکَس فون گۄڈٕ، ٹھیٖکھٕے چھا؟ پٮ۪ٹھٕ چھُنہٕ وۄنۍ دِلے لگان گرِ۔ چھےٚ بِزی یِوان۔ بیٚیہِ تہِ کَروس ٹراے۔ خبر خیریت چھا، بِزی چھےٚ یِوان۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ فلک۔ تُہۍ چھِو حظ ٹھیٖک، اَصٕل پٲٹھۍ چھِو حظ؟ شُکُر، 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 شُکُر۔ فلک، تُہۍ چھِوا ٹھیٖک؟ الحمدللہ، تُہۍ چھِو ٹھیٖک؟ الحمدللہ رب العالمین۔ گرٕ بار چھا ٹھیٖک؟ شُکُر حظ رۄبَس کُن۔ فون زٕ ترٛےٚ کَرے مےٚ، تۄہہِ کوٚروٕ نہٕ فونٕے رِسیٖو میون۔ أسۍ ٲسۍ آورٕے پَہمَتھ، تَوَے۔ اَتہِ کیٛاہ شورا ہیوٗ گژھان، کیٛاہ خٲرٕے چھا؟ وَلہٕ بہٕ کَرے ژےٚ یورَے فون، ٹھیٖک چھا؟ ہے، خٲرٕے چھا؟ بہٕ کَرے ژےٚ یورَے فون تہٕ پَرواے چھُنہٕ، تۄہہِ چھے پَیی یِم مٲلۍ پٔتھٕر زٕ کِتھۍ چھِ۔ اَدٕ سا وَلہٕ کینٛہہ، تَوَے چھِ اَتہِ شور آسان، کَتھٕے یِوان سَمجھ۔ اَدٕ کینٛہہ چھُنہٕ تہٕ وَلہٕ تیٚلہِ کٔرۍ زِ مےٚ فون پَتہٕ واپَس۔ اَدٕ سا، اَدٕ سا۔ اَدٕ سا، باے باے۔ دَپان کھیٚیتو تُہی زٕ زَہر۔ ہتا کیٛاہ چھُکھ وَنان، کھیٚیتو تُہی زٕ زَہر؟ ہتا ژےٚ چھِ أسۍ، اَدٕ کیٛاہ؟ أسۍ ہے ژےٚ توٚتُے واتنٲیِتھ زَہرسٕے پٮ۪ٹھ۔ اَسہِ کیٛاہ تھوٚوُتھ ژٕ نَتہٕ کوٚتَتھ واتنوومَتھ؟ زَہرسٕے پٮ۪ٹھ۔ ژٕ چھُکھ نہ کھٮ۪وان کِہیٖنۍ۔ کیٛاہ چھِ کھٮ۪وان؟ بنٛگہٕ۔ ہاے، تۄہہِ کیٛاہ ییٚتہِ لوگمُت؟ یہِ کیٛاہ پٲتھرا چھُو تۄہہِ لوگمُت؟ ہتے اورٕ آو۔ دۄنوَے مٲلۍ پَتھر۔ اورٕ آو۔ اورٕ چھِ وَنان، یِمَن کیٛاہ گوٚو وۄنۍ؟ ژےٚ کیٛاہ گوٚو وۄنۍ؟ ژٕ چھُکھ وَنان مےٚ صرف، ژٕ کَتہِ چھَکھ آسان، ژٕ کَتہِ چھَکھ آسان؟ ژٕ کیٛاہ وَنان مےٚ، ژٕ کَتہِ چھَکھ آسان؟ اَہَن، آسان کَتہِ چھَکھ ژٕ؟ زینہٕ نا، مٲلِس اَن نا دَوا۔ مول تھاو نہٕ ییٚتی بیڈَس پٮ۪ٹھ سٲیِتھ۔ کُس زینان چھَکھ ژٕ؟ ژٕ کُس زینان چھَکھ؟ بہٕ ہا چھَس پنٛنِس کارَس نیران۔ مےٚ ما چھُ ییٚتی بِہُن؟ مےٚ ما چھُ ییٚتی بِہُن؟ مےٚ ما چھِ ژےٚ نظر تھاوٕنۍ؟ وٕچھ، پَگاہ چھِ کِراے چھِ دِنۍ۔ سُہ دِکھا ژٕ کِنہٕ بہٕ؟ ژےٚ ووٚنتھا مےٚ بہٕ گژھٕ اور؟ مےٚ ووٚن مٲلِس، اگر ژےٚ گَرِچ فِکِر آسی، بہٕ نیرٕ ہا کامہِ۔ یہِ گوٚو مُصیٖبت۔ کران اوسُس نا اَمہِ برونٛٹھ، آز نہ چھَنہٕ بَنٲنی، وۄنۍ کوٚت گژھٕ؟ توتہِ چھُے ژےٚ گَرَس واتُن۔ ژٕ چھُکھ نہٕ گَرَس سَنٲنی۔ سَنٲنی؟ وٕچھ، مےٚ تہِ چھِ بٲے۔ بٲے نیر بیٖوی تُہی۔ تھاے ووٚن مےٚ، ژٕ کیٛازِ وَنان؟ ہاں، تھاے ووٚن مےٚ۔ ہے، یہِ حظ چھُ یُتھُے، یہِ حظ چھُ بَتہٕ مۄغل یُتھُے۔ أمِس چھےٚ اَتھ سۭتۍ، یے بیٚنہِ چھَم، ووٚن مےٚ، کَتہِ چھَم؟ ژٕ رَٹھ، ژٕ نہِ اوٗرۍ پھاسہِ۔ ہے، ژٕ وٕچھ یہِ پنٛنِس وقتَس کیٛاہ گژھِ أمِس۔ پنٛنِس وقتَس منٛز نہ لَگہِ نہٕ، یہِ لَگہِ نہٕ کُنہِ اورٕ بالہٕ بَچھِ۔ کر ژھۄپ، کر ژھۄپ، کر ژھۄپ ووٚنمَس بہٕ، کر ژھۄپ، کر ژھۄپ۔ ہتے وۄنۍ یہِ چھُ یُتھُے بَلاے، کیٛاہ کَروس؟ وۄتھ وۄنۍ مےٚ زُو، وۄتھ، وۄتھ دِ چاے کپ۔ ہتے ترٛاو أمۍ سٕنٛز کَتھ اوٗرۍ، ہتے أمۍ سٕنٛز کَتھ ہے گژھِ نہٕ، أمۍ سٕنٛز کَتھ گژھِ نہٕ کُنہِ پٮ۪ٹھٕے ہیٚنۍ۔ یہِ کیٛاہ چھُ؟ یہِ نَے کِہیٖنۍ، یہِ دیوانہٕ مٲنِو، خۄدایَن دیوانہٕ کوٚرمُت۔ وۄتھ بَناے چاے کپ پانَس تہٕ چیٚیہِ دِیہِ۔ کَرِ عٲش، کَرِ ژٕ عٲش، یہِ سورُے چانے خٲطرٕ مےٚ۔ مےٚ نَے چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ، یہِ گژھِ نہٕ وۄرٕ تارٕنۍ ییٚتہِ۔ مےٚ کَتھ چھُ ضوٚرَتھ؟